الرجيم. بسم الله الرحمن الرحيم. ڈِیَر اسٹوڈنٹ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس ففتھ، جو ہم پڑھ رہے ہیں انگلش، بیربل۔ آپ کو یاد ہوگا، جو ہم نے کل پڑھا تھا کہ اس نے، جب وہ پرنس، جو بادشاہ چل رہا تھا گھوڑے پہ، سوریہ سنگھ، تو وہ کہاں پہ پہنچ گیا؟ اس جگہ پہ پہنچ، اس کو دلی جانا تھا، تو اس نے ایک آدمی کو اس گھوڑے پہ بٹھایا، کیونکہ وہ تھکا ہوا تھا۔ اس نے بولا، "مجھے دلی جانا ہے۔" تو سوریہ سنگھ نے اس پہ ترس کھا کے کیا کیا؟ وہ اس کو پہنچایا کہاں پہ؟ دلی پہنچایا۔ تو اس کے بعد کیا ہوا؟ جب وہ دلی پہنچ گئے تو انہوں نے بولا کہ اب سوریہ سنگھ اس کو ڈیمانڈ کیا کر رہا ہے؟ "مجھے اپنا گھوڑا دو۔" تو اس کے بعد کیا ہوتا ہے، وہ آج ہم پڑھیں گے۔ وہ آدمی بولا، "Your horse, do you say that it is yours? Of course, do you doubt it? You are taking advantage of a kind man," was the answer. "I showed you the way to the city. Now you say, 'My horse is yours.'" "Your horse? Yes, mine," said the man. Before he could ride away, Surya Singh took hold the reins of the horse. "Let's go to the judge," and he said. So the two came to Birbal. When Birbal saw them, they asked Surya Singh what he could do for him. He heard the story of the horse from the prince and the traveler. "Leave the horse with me," he said. "Tomorrow I will give it to its owner." After both the men had left, Birbal told his servant, "Take the horse, follow the two men at a distance, then free the animal and see which one of the two it followed. Afterwards, he was bring it back and put it in the stable with other horses of the same size and color." یہاں تک ہم پڑھیں گے، باقی ہم کل انشاءاللہ پڑھیں گے۔ تو جوں ہی اب یہ آدمی گھوڑے سے، یہ سوریہ سنگھ دلی پہنچ گیا، تو اب آدمی سے بول رہا ہے کہ آپ نیچے اترو۔ تو آدمی بول رہا ہے اس کو، "Your horse, do you say it is yours? Yeah, of course, do you doubt?" دَپان چھُس کہِ اہن سا آ، یہِ چھُ میون۔ سُہ نفر چھُس وَنان، "ژٕ کھا دَپان یہِ چھُ میون گُر؟" دَپان، "اہن سا آ، یہِ چھُ میون گُر، ژےٚ کیٛاہ شک چھا کانٛہہ؟ You are taking advantage of kind man. ہے، ژٕ چھُکھ بَڑٕ کیٛاہ کَران؟ ژٕ چھُکھ ایڈوانٹیج، ژٕ ہسا چھُکھ فٲیدٕ تُلان، ژٕ چھُکھ فٲیدٕ تُلان أکِس شریٖف نفرَس سُنٛد۔" Was the answer. "I showed you the way to the city, now you are saying my horse is yours." تو دَپان چھُس، مےٚ ہٲومَے ژےٚ دِلہِ تام وَتھ، مےٚ ہٲومَے یَتھ سِٹی تام ژےٚ، شہرَس تام، نٔیِس شہرَس تام ہٲومَے ژےٚ مےٚ وَتھ۔ وۄنۍ چھُکھ ژٕ یوٗتاہ کَران، ژٕ چھُکھ مےٚ دَپان، یُس ہسا گُر میون چھُ، یُس ہسا میون گُر چھُ، یہِ ہسا چھُ وۄنۍ میونُے، یُس ہسا اَصلی میون گُر چھُ، ژٕ چھُکھ وۄنۍ قبضہٕ میٲنِس گُرِس پٮ۪ٹھ کَران۔ "Your horse, your horse, your horse," وہ بولتا ہے کہ "Yes, mine," said the man. یہِ ہسا چھُ میون گُر۔ Before he could ride away, Surya Singh hold reins of the horse. تہٕ سوریہ سنگھ نے کیٛاہ کوٚر أمِس؟ یُس ہسا تٔمِس لگام ٲس، لاکم ٲس، تَتھ کٔرنَس تھپھ تہٕ دیُتنَس نہٕ نیرنہٕ کِہیٖنۍ۔ "Let's go to the judge." دوٚپنَس، أسۍ گژھو ججَس نِش۔ کٔمِس نِش گژھو أسۍ؟ ججَس نِش۔ He said. کون، کس نے بولا؟ سوریہ سنگھ نے بولا۔ The two came to Birbal, Birbal کے پاس، کیونکہ وہ دانا بہت تھا، اس کے پاس چلے گئے۔ تو اس نے کیا کیا؟ When Birbal saw them, he asked Surya Singh what he could do for him. تہٕ یُتھُے أمۍ وُچھ سوریہ سنگھ تہٕ بیٚیہِ وُچھُن یہِ بیٛاکھ نفر، أمۍ ووٚن أمِس، دوٚپنَس، "وَن ژٕ، بہٕ کیٛاہ ہٮ۪کہٕ چانہِ خٲطرٕ کٔرِتھ؟" He heard the story of horse from the prince and the traveler. أمۍ بوٗز دۄنوَے نِش کہانی، سوریہ سنگھس نِش تہِ، یُس ہسا پرنس اوس، یُس یہِ بادشاہ اوس، تہٕ بیٚیہِ بوٗزُن سٹوری کٔمِس نِش؟ یُس ٹرٛیولر، یُس أمۍ گُرِس پٮ۪ٹھ کھولمُت اوس، کَتہِ پٮ۪ٹھ، کَتہِ تام جایہِ پٮ۪ٹھ، تہٕ سُہ تھوٚکمُت اوس نفر تَتہِ، سُہ اوسُن کھولمُت گُرِس پٮ۪ٹھ۔ تہٕ اَمہِ پَتہٕ کیٛاہ ووٚنُس؟ دوٚپُس، "Leave the horse with me," he said, "tomorrow I will give it to its owner." دوٚپُس، تُہۍ تھٲیِو گُر مےٚ نِش، پَگاہ دِمہٕ بہٕ، یُس ہسا اَمیُک مٲلِک آسہِ، گُرِ سُنٛد مٲلِک آسہِ، پَگاہ دِمہٕ بہٕ تٔمِس اَتھٮ۪ن، گُر دِمہٕ بہٕ پَگاہ تٔمِس اَتھٮ۪ن۔ After the both men had left, یُتھُے دۄنوَے نفر درٛاے، پرنس تہِ تہٕ ٹرٛیولر تہِ، تہٕ Birbal told his servant، Birbal ووٚن پنٛنِس أمِس نوکرَس، کیٛاہ ووٚنُس؟ Take the horse، ژٕ رَٹھ، تُلُن یہِ گُر۔ Follow the two men at distance، دۄنوٕنی نفرَن پَتہٕ پَتہٕ گژھ ژٕ، دوٗرِ دوٗرِ روزِ، گژھُکھ پَتہٕ کَنہِ۔ Then free the animal and see which one of the two is followed. تو آپ اس کے بعد دیکھ، تَمہِ پَتہٕ وٕچھ زِ یہِ گُر کٔمِس پَتہٕ پَتہٕ گژھِ، گُر کٔمِس پَتہٕ پَتہٕ گژھِ۔ After he was to bring it back and put in the stable with other horses of same size and colour. دوٚپمَس، تَمہِ پَتہٕ أنۍزٮ۪ن واپَس، ترٛٲیزٮ۪ن سٹیبل، یَتھ منٛز گُرۍ گانَس منٛز، تَتہِ تِمنٕے گُرٮ۪ن سۭتۍ یِم أمۍ سٕنٛدِ سایزٕکۍ آسَن تہٕ بیٚیہِ أمۍ سٕنٛدِ رنٛگٕکۍ آسَن۔ تہٕ اِنشاء اللہ پَگاہ وٕچھو پَتہٕ ییٚلہِ بیٚکہِ دۄہ کیٛاہ گژھان چھُ۔ تہٕ اَمِکۍ سوال، یہِ لیسن مۄکلٲیِتھ سُہ تہِ سوزٕ بہٕ سوال تہِ۔ تہٕ یُس تۄہہِ پٔتِم سوال، تِم کٔرۍزیو تُہۍ کاپی پٮ۪ٹھ مینٹین۔